राह बख्शतम परवरदिगारो सेकिहो वातियो म्यानि बरने शुरू खुदाई जुलजलाल सिंह पाक तो मुकद्दस नाव सारी हमद सना अमिस अजमत वलिस शान वलिस सनिस महबूब सिंह लक्ष बद करोड़ बद हमद सना सारी जिंदगी गस गुजरन अंदिस शुक्रानस अंदर यदिस दस्त मुबारकस अंदर सोन जिंदगी सोन नशो नुमा सोन मौत सोन रिज़्क सोन पालनहार अस पैदा करन वोल अजीम शहनशाह सह शहनशाह यह बयान मज यी कह तम सज अजमत तम सज शान तम सज रहमत बयान मज कह ना हेक आज तम कंस अनित तो ना हे कह तोताम अनित योताम यह कायनात चल तम सुद आसन क्या सह लामहदूद वहदानियत दरूद सलाम टस नबी सल्लल्लाहु अलैहि वसल्लम पे अल्लाहुम्मा सल्लि अला सय्यिदिना मुहम्मदिन व अला आलि सय्यिदिना मुहम्मदिन व अस्हाबि सय्यिदिना मुहम्मदिन व बारिक वसल्लिम अलैहिम। यासीन चैनल अंदर तोहि नाज़रीन हुंद इस्तकबाल तोहि माई बरस तो लोल बरस सलाम यम चैनल हिंद तरफ सान तरफ नाज़रीन बस वुनकन सोमरस अंदर यह करनाबल शबीर सबस नश आमत यह आसो तुम वुचमुत वारियाह वीडियो मज मे सत औलाद तो बोलो क्या लोलच कथा करो मे वोत रात पे ये अब्बा खातून रहमत अलैह कलाम बोजन ये राह बख्शतम परवरदिगारो सिक्की हो बाती म्यानि मरने तो हजब मामूल वन बह गथी कि वो ये पन यह पन नज़र तो अत माने आसान लामहदूद पे यह आरिफ सुन कलाम मे नश तम सारी आरिफ गो कर 2 मिनट निम तुम सम तन अल्लाह ताला सदिस इश्कस मज फना गई तिमन बह सारे आरिफ सुंद दर्ज दिवान क्या यह सन महबूबन फौद कोर्मुत मे वो पत कुन तो वनकन वन बह तह सोरे थोद वसित ये कहें वसित अगर तो सह इंसानस पन सोच यम समिस ब्रोट वसित तम पार्टी कबील ऊंच नीच उतार चढ़ाव सह पे सोचस मज बाकी हर महबूबन सोरे खस्ती कोर्मुत पैदा तिक तम सुंद नूर हर कुन जाए पोशित तो हर कुन जाए खस्ती तो आरिफ सुंद कलाम यह अब्बा खातून फरमान कि राह बख्शतम अत हेकन जमानी अख राह गई वत ब्याख राह गो खता वन अत यह समझ कह कि अब्बा खातून कुकुन इशार कर यह पाक परवरदिगार आलमीनस पन्निस महबूबस वन मे बख्श खता मे दित माफ़ी अगर मे गलत गो ये जिंदगी मज गसान सान जिंदगी गलतियन अंदर योत गुजरान तो मे दित माफ़ी ऐ क्या वाती म्यानि मरने अगर बह ये मज मरित गयस तो ऐ क्या वाती पे म्यानि मरनस तो तमि अनवान अगर ब्याख साइड अमुक वो तो राह बख्शतम यानी सह वत करतम अता राह वत वन सह वत करतम अता यपर बह ऐ कुन यम यपर बह प्रजनाव वो ब्रोट कुन क्या वन अत ऐ क्या वाती म्यानि मरने हेन बो आयस दिन क्यों बरयो यन कोई रंगोम खास बवरे मन कोई थोथम ललगुन नारो ऐ क्या वाती म्यानि मरने अब्बा खातून फरमान कि हेन बो आयस दिन क्यों बरयो बह कथ गुजार पन दह बायस यथ माद परस्त दुनिया मज हेन यानी जन अस ख्यालातन हुंद जमावड़ ये दुनिया मज क्या सोसाइटी हुंद पेवन क्या घर परवरिश सोद पेवन क्या पन यह हालात तिथ बहरहाल तथ तान हेक बह ये वन सह क्या कस तो कुलस पे इंसान बेदार गसान कुलस पे वन ये कत कि मोन वतन बदल कत ताम तति पत अम यह बंद फरमोमुत कि हेन बो आयस बस आयस हेन ये दिन क्यों बरयो दह कथ गुजार बह ये आशकस पे सितम आसान तवे दोप टठ नबियन सल्लल्लाहु अलैहि वसल्लम दोपन मोमिनस दुनिया कैद काफिरस जन्नत यानी रलियो बंद बराबर यी अब्बा खातून वन हेन बो आयस सितमस मज हसा फसित आशिक सितमस मज ये फसित तिकज युन ये सोसाइटी मज चलन यह वन ये लसियन बसियन ये शार फरमोमुत यह दिल की आज़ादी शहनशाही शिकम सामान मौत फैसला तेरे हाथ में है दिल या शिकम शायद सर मोहम्मद इकबाल अलैहि रहमान शार
पूरा मे कन्फर्म कह तो अत सर महमद वन दपान दिलच आज़ादी शहनशाही शिकम सामान मौत यानी यह नफ्स खतर सामान कर यड़ हंद खतर सामान कर फैसले चान अथन मज दिल रटन कि शिकम रटक तिथे कन तमी अनवान पे दिलच आज़ादी यमिस फिक्र तर यह शहनशाही अमिस पे बनान ये जिंदगी रोजन तिस गरिक त मानान रिश्ते गसन खिलाफ तकरीबन अगर तुम दोस्तन पे पन कत वनो अल्लाह पाक थो तुम सलामत पन हिफाजत तो रश कर मे कंसी रिश्तेदार सुन नंबर वनकन फोनस मज मौजूद ये जन तकरीबन मे 27-28 नंबर फोनस मज तो वजूहत तिमन आव न यह रास कह तमो दोप यह ठीक ब्रोट चलान यह कारोबारा कर यह कर आव रास कह तिमन खतु तिमन अमे आलमच पाई यह कत तावनस आव हेन अमिस कुस गुजरत आव जिंदगी यह आशक जान अमिस क्या गुजरत अमिस क्या गो बह गर वार कर पन मे पन अयान मे क्या थो तम साइडस तह मे पानस पता पत ये सोसाइटी में बह लसन बसान तम गई सारी तथ खिलाफ अगर तुम पी लाइफ वनो ती फरमान यह हबा खातून कि हेन बो आयस बायस हेन ये दिन क्या बर यह दह कुत कन गुजार बह ये कुई रंगोम खास बबरी यन फूतनस हिवी तथ वन यन खबर तुम दोस्तन वुचमुत मगर तथ फूतनस खुशबू सह दिमागस खुश लगान सह नस कुन तस लागन पुदीना तो यनस मुशुक हेवन कह तिक सह थोड़ा टुट पहमत तो यह तथ खुशबू लागहर कह तवे यन कोर्मुत अम लफज यह हबा खातून दोपन यन कुई रंगो खास बबरी मे हसा गो बबरी यन को रंग हेन बो आय दिन कहो बरियो यन कुई रंगो खास बबरी मन कुई थोथम ललवुन नारो यनुक रंग यथ गछान अगर कंस दोस्तस यह सर आस करुन तो मोन बबजान पीर कामिल मोहम्मद मकबूल भट्ट साहिब रहमत अलैह फ़कीर कलंदर जमान बराबर उस यनुक रंग गोमुत जिसमस यानी आम लुक पसंद करें सह हालत पे गन तिक सह मानवी अकल तथ दड़ सह मुकाम जबरूत जलालुद्दीन रूमी रहमत अलैह मसनवी पाकस मज फरमावन मे वो एक दो मोरस सह मे पानस पर कड़न नबर मोर मे दोस क्या पर कड़न पानस नबर ये कुदरतन खूबसूरती अता कर्म अमे सूब छे दोपन तम दप अवा सही वन शु यह जलाल साहब लेखान मे दोपस मे सह कुफरान न्यामत कर यह न्यामत अल्लाह ताला अता कर्म क्या पर पानस नोचन गो क्या तो अम वो वापस दोपन तुहद फरमावन सोरे सही मगर मे शिकार नमन पारन आशक सह मे रटन पे बंद कर लिहाजा कर बस पानस पारे कड़ित जान तो बच कम से कम जालस मज फस बह कह इन वन खजरन हसा कोर नाय हजरत मूसा अलैहि सलामस तिमन होवनस तिमन यतीमन हज बचन हज नाय कोरुन जुद सह तो यह जलाल सबन कौल रलन बराबर यह अकै कत वन यानी कुलस पे यथ पे डरो कह बहरहाल अगर बह अत कर वजाहत वारिया दोस्त गन नाराज दिन क्या वोनुत सु ती हब खातून वन कि दपन हेन बो आयस दिन क्या बरियो यन कुई रंग गुम खास बबरी डार सबन अक्सर लाइन फरमाम कि बह पोरस जाम सोसन मज बहारस सोसने रंग गसन जिसमस आशिक अत अजीम गमस अंदर फसान यमिस वुच फटन यमिस दुनिया नश दिल हटन यह महबूब सन्दस इश्कस मज गर्क गसन बेकरारी लाड़न दुनिया नश दिल हटन तो पे ये रंग बदलन सह रंग इस दुनिया वाल पसंद कर तकरीबन तमी अनवान मान ख्याल मुताबिक यह वन हबा खातून कि यनुक रंगो खास बबरी मनुक थोतम ललवुन नारो मनुक नार यमिस यह ललवुन रूद तो
سۄ چھِ پَتہٕ تٔمسٕے آسان پَتہ سُہ کیٛاہ عالم چھُ آسان یُس عشقَس منٛز پھسان چھُ ییٚمِس عشق گوٚو اَتھ تَتھ چھَنہٕ وضاحتٕے بہٕ کیٛاہ وَنہٕ وۄنۍ تَتھ عشق کیٛاہ وَنہٕ بہٕ یہِ گژھِ یا تہِ گژھِ عشق کَرُن ییٚمِس عشق گژھِ تٔمسٕے چھُ یہِ فِکرِ تَران دِل لگی پری پے تو دل لگی کھری پے تو پری کیٛاہ چیٖز ہے سُہ چھُ آسان بدل پٲٹھۍ یِتھ کٔنۍ مجنوٗنَس ووٚن مٲلۍ دوٚپنَس یہِ لالٕے عام کورِ ہٕنٛدۍ پٲٹھی چھِ تہٕ یہِ چھِ ژےٚ کَتھ گوٚوُ دیوان ژےٚ کیٛاہ دٔلیٖلہ گٔیی تہٕ مجنوٗنَن ووٚننَس واپَس دوٚپنَس اگر ژٕ میٛانیو أچھو وٕچھن یہِ چھَنہٕ عام کورٮ۪ن ہِش کینٛہہ عاشقہٕ سٕنٛز نظرٕے عاشقہٕ سٕنٛز چاہتٕے چھِ معشوقَس خوٗبصوٗرتی بخشان جلال الدین روٗمی رحمۃ اللہ علیہ مصنوعی پاکَس منٛز فرماوان یہِ ہسا چھُ نظرِ صفت لالا چاروں اور گھوم رہی ہے بس مجنون کی نظر ہونی چاہیے تِم أچھ چھَنہٕ اَسہِ کینٛہہ نَتہٕ چھَنہٕ لال کھٔٹِتھ کینٛہہ لال چھُ ہر کُنہِ جگہَس پٮ۪ٹھ پَنُن جلوٕ دِتھ ہر کُنہِ جگہَس پٮ۪ٹھ مگر ییٚلہِ سۄ أچھ بَنہِ ییٚلہِ سۄ چٔشِم بَنہِ پَتہٕ چھُ أتھۍ یِوان أمِس سوٚوا یہِ چھُ لالہِ ہُنٛدُے حُسُن سورُے تَوَے دوٚپُس مجبوٗرَن دوٚپنَس ژےٚ چھے نہٕ تِم أچھ مٲلِس میٛانیو أچھو وٕچھ ژٕ ژےٚ تَری فِکرِ لال میٛٲنۍ کیٛاہ چھُکھ وَنان سۄ چھِ عام سۄ چھَنہٕ عام تہٕ تِتھَے کٔنۍ چھِ لَل یہِ وَنان حبہ خاتون اَتٮ۪تھ دَپان مَنُکُے تھوٚتھُم لَلوُن نارو یہِ مَنُک نار ییٚمِس روٗد گوٚوُس مےٚ چھُ پَنُن حظ وَنہو بہٕ تجرُبہٕ تۄہہِ اَکھ تۄہہِ یارَن دوستَن پنٛنہِ زندگی مےٚ پانہٕ سٔرٕچ کوٚر ییٚمہِ چیٖزُک أسۍ محبت سَنان چھُ ییٚلہِ اَمیُک پیٖک چھُ گژھان سُہ چیٖز چھُ اَسی منٛز وَسان کیٛاہ تہِ ٲسۍتَن سُہ ییٚمیُک تہِ اَسہِ گژھِ أسۍ چھِ تی پَتہٕ بَنان یہِ چھُ مےٚ پانہٕ وٕچھمُت تجرُبہٕ کوٚرمُت یَتھ زندگی منٛز تہٕ اَدٕ چھُس بہٕ تۄہہِ دوستَن ییٚتٮ۪تھ یہِ کَنڈٕ کٔڑِتھ کَتھ وَنان کہِ ییٚمیُک تہِ اَسہِ محبت سرٕز گژھِ سُہ کینٛہہ تہِ ٲسۍتَن سُہ یہِ تہِ آسہِ تہِ چھُ اَسی منٛز وَسان أسۍ چھِ تی بَنان پَتہٕ خوش قٕسمت چھِ تِم لُکھ نصیٖب وٲلۍ چھِ تِم لُکھ یِمَن یہِ عشق پنٛنِس محبوٗبَس سۭتۍ گوٚو پنٛنِس ذوالجلالَس سۭتۍ گوٚو کاینات کِس رۄبَس سۭتۍ گوٚو تٔمِس عظیٖم شہنشاہَس سۭتۍ گوٚو یُس نہٕ مِثالَن منٛز چھُ یِونٕے سٮ۪ٹھاہ خۄش قٕسمت چھِ تِم لُکھ تہٕ وۄنۍ زَن وٕچھو ذوالجلال چھُ کَتہِ پوٗشیٖد یہِ کَتہِ چھُ بِہِتھ یہِ چھُ ییٚتی ییٚمہِ وَرٲے ما چھُ کانٛہہ قٕصَے تِکیٛازِ یہِ چھُ أمۍ سُنٛد فرماوُن کہِ مےٚ بنوو اِنسان پنٛنِس شکلہٕ صوٗرتَس پٮ۪ٹھ اَتہِ پٮ۪ٹھ چھُ یہِ بدل پٲٹھۍ حظ عالم ییٚلہِ محبت گژھان چھُ جلال صٲب چھُ لیکھان مےٚ وَنیٛاو شمش تبریزَس رحمتہ اللہ علیہَس مےٚ دوٚپُس عشقِ حقیٖقی تہٕ عشقِ مجٲزی کیٛاہ گوٚو شمش تبریزَن ووٚننَم واپَس دوٚپنَم اے جلال الدین روٗمی عشق چھُ عشق نہ چھُ مجٲزی تہٕ نہ چھُ یہِ حقیٖقی یہِ چھُ عشقٕے تِکیٛازِ ییٚلہِ ہر کُنہِ جایہِ لالہِ ہُنٛدُے جلوٕ چھُ پَتہٕ ییٚتٮ۪تھ تہِ عاشقَس عشق گژھِ تہٕ سُہ چھُ واریاہ اَتھ کیٛاہ پرٛابلِم چھِ پَتہٕ نَتہٕ چھُنہٕ یہِ ماننٕے نَتہٕ چھُ دَپان نہ سا أمۍ سُنٛد جلوٕ چھُنہٕ ژۄپٲرۍ تیٚلہِ پھٕٹہِ قرآنِ عظیٖم چہِ آیتہٕ تہِ پھٕٹن تیٚلہِ اللہُ نوٗرُ السماواتِ والارض زٔمیٖنَن آسمانَن منٛز چھُ میونُے نوٗر جلوٕ دِتھ یا یُکُن ژٕ وٕچھکھ تورٕ چھُسے بٕے فاینما تولُّوا فثما وجہ اللہ مگر حقیٖقت چھِ ہُہے کہِ یہِ چھُ ہر کُنہِ جایہِ أمسٕے محبوٗب سُنٛد جلوٕ یہِ چھُ أمِس تیٚلی تران فِکرِ یہِ حبہ خاتون فرماوان چھِ کہِ مَنُکُے تھوٚتھُم لَلوُن نارو ییٚلہِ دِلَس منٛز سۄ تڑپ پٲدٕ گژھِ ییٚلہِ کٲنٛسہِ ہُنٛد محبت دِلَس تیُتھ سَنہِ تٔمِس وَرٲے چھُنہٕ پَتہٕ عاشقَس کِہیٖنۍ یِوان أتھۍ یہِ چھُ پَتہٕ تِمن وَتَن تہِ میٖٹھ کَران تِمن جگہن میٖٹھ کَران ییٚتٮ۪تھ تہِ أمِس پنٛنِس محبوٗبَس سۭتۍ نزدیٖکی آسہِ گٔمٕژ ؤنراوان آسان تِمن وَتَن تَتھ ساتَس آسان ؤنراوان تِکیٛازِ عالم چھُ بدل پٲٹھۍ محبوٗب سُنٛد آسُن چھُ بدل پٲٹھۍ سُہ یی نہٕ بیانَن منٛز کینٛہہ سۄ چھُ کانٛہہ گٲڑ آسان کانٛہہ ساتھ آسان ییٚمہِ ساتہٕ اِنسانَس اَمہِ عظیٖم تہٕ مُقدس پاورُک مُشٲہدٕ چھُ گژھان تہٕ پَتہٕ چھُ یہِ تَمہِ کٮ۪ن یداکَن منٛز چھُ پَتہٕ سانیو عٲرفو یہِ ووٚنمُت سورُے کلام زیادٕ چھُ یہِ یداکھٕے یوت ؤنِتھ تَتھ تلاشَس منٛز آسان چھۄکھ دِتھ ژوٚرمُے دود اِشکُن زاناے بولمَے
یُتھُے چھُ پَتہٕ واریاہ کلام ؤنِتھ رحیٖم بَبَن دوٚپُن ساتہٕ اَکہِ تَس تہٕ مےٚ گوٚو کُنُے آن سُہ اوس اَکھ ساتھ اَکھ گٔر اَکھ تَوَے چھِ وَنان ساتہِ حسین تہِ بہرحال تِم چھِ تھَزٕ کَتھٕ سُہ چھُ حظ یہِ سُہ چھُ سُے آسان زانان سُہ چھُ حال ییٚتٮ۪تھ دوٚپُن ترٛاو وجوٗد شہوٗد پَتھر سَر گژھِ تِہُنٛد کُنٮ۪ر سُہ چھُ حال آسان سۄ چھِ گٔر اَکھ آسان تہٕ بدل پٲٹھۍ آسان عالم تہٕ تَمہِ سۭتۍ چھُ تہِ فِکرِ تَران کہِ یہِ کیٛاہ چھُ أمۍ ووٚنمُت یہِ منُکُے تھوٚو تِم لَلوُن نارو ژےٚ کیٛاہ واتیو میٛانہِ مَرنَے سِپار ترٛہمَر پَرٮ۪م اَکہِ آنو فرق نو گٔیِم زیرِ زبرے سِپار ترٛہمَر پَرٮ۪م اَکہِ آنو فرق نو گٔیِم زیرِ زبرے اشکُن خط کٔمۍ پوٚر یکبارو ژےٚ کیٛاہ واتیو میٛانہِ مَرنَے دوٚیِم لاین اَمہِ کلامٕچ کہِ کٕم تٕرٛہ سِپار پَجہِ حبہٕ خاتوٗنہِ أکسٕے آنَس منٛز پَنُن پان پوٚرُن یِمَے چھِ سارے سِپار یِہوٚے چھِ تھٔز کِتاب یُس زَن ؤنِتھ چھُ الف لام میٖم ذالِک الکتاب لا ریب فیہ ھدًى للمتقیٖن تھٔز کِتاب چھِ یِہوٚے اِنسانَس پَنُن دِل ییٚمۍ یہِ پَنُن دِل پوٚر أمِس یہِ پَرُن توٚگ تہٕ تَمہِ پَتہٕ ترٛہوٕے پَر تصوُف چھُس بہٕ ییٚتٮ۪تھ وَنان بہرحال کینٛہہ دوس تِمن پیٚیہِ نہٕ یہِ پَلی اگر کانٛہہ سُہ دوس یَتھ ویٖڈیوہَس بوزِ یا وٕچھِ تہِ ییٚمِس نہٕ تصوُفَس منٛز آمُت آسہِ ییٚمۍ نہٕ کٲنٛسہِ رہبَرَس سٕنٛدِس دامنَس تھپھ آسہِ کٔرمٕژ سُہ دَپہِ یہِ کیٛاہ چھُ یہِ وَنان مگر اَصلی حقیٖقت چھِ یِہوٚے أمۍ پوٚر پَنُن پان حبہٕ خوتوٗنہِ سٲنۍ لل لا الہ الا اللہ صحیح کوٚرُم ؤحی کوٚرُم پَنُن پان وجوٗدٕ ترٛووُم تہٕ موٗجوٗد سوٚرُم ہر مۄکھ وٕچھُم پَننُے پان تہٕ ییٚمۍ پَنُن پان پوٚر أمۍ پوٚر سورُے علم تَوَے اگر أسۍ دوس غورٕ فِکر کَرو نظر دِمو یِم تہِ زَن پیغمبر چھِ ٲسۍمٕتۍ یا ؤلی چھِ اولیا چھِ یِم چھِ بظٲہِر ٲسۍمٕتۍ اَن پَڑٕے یِمو پوٚر پَننُے پان تہٕ ترٛووُکھ دُنیاہَس منٛز سُہ لِٹریچَر یُس زَن آز یوٗنیورسٹیَن منٛز یہِ ہسا یہِ سٔرٕچ چھُ تَتھ پٮ۪ٹھ گژھان کہِ یِمو کیٛاہ چھُ یہِ ووٚنمُت یہِ کیٛاہ یِمو فرمومُت یِم کَتٮ۪تھ ٲسۍمٕتۍ کٲم کَران تہٕ ہٹٲیِکھ سٲنۍ دِل تِمو رانٛگ نمبرو نِش یِم زَن نفس پرستو یَتھ ٹھُکۍمٕتۍ چھِ یعنی پَنٕنۍ یَڈ چلاونہٕ خٲطرٕ یۄس زَن جلال صٲب چھُ لیکھان دَپان احمق بنے صاحبِ اختیار تہٕ سُہ چھُ سورُے نفسُک سانٛگ باقٕے چھُنہٕ سُہ کِہیٖنۍ باقٕے یُس زَن اَصٕل کَتھ چھِ سۄ چھِ صوٗفیٖزمَس نِش سۄ چھِ صوفیَن نِش تَوَے چھُ جلال صٲب لیکھان دَپان درویشی یوت چھِ اَکھ سۄ جماعت یِم زندگی ہُنٛد راز چھِ زانان باقٕے دُنہِکۍ لُکھ چھِ شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ دُنہِچ کھیلمٕژ مَس سۄ چھُ تقریٖباً صوفیٖزمَس نِشی سۄ کَتھ تَوَے سٲنۍ ویٖڈیو چھِ تقریٖباً صوٗفی وٕچھان تہٕ تِمن چھُ سانہِ نوٚمو ویٖڈیو سۭتۍ پٕلَس گژھان دَرٮ۪ر لگان پنٛنہِ کَتھِ تِکیٛازِ لُکھ چھِ مےٚ کوٚمنٹَس منٛز لیکھان روزان گوٚژھ ویٖڈیو کھسُن یا گٲنٛٹٕکۍ ویٖڈیو کھال أڑۍ چھِ مےٚ وَنان دَپان گٲنٛٹٕکۍ ویٖڈیو آسہٕ کھالان اَسہِ ہسا چھُ سکوٗن یِوان روحَس چھُ قرار یِوان تُہٕنٛز کَتھ بوٗزِتھ تہٕ تِہنٛدِ خٲطرٕ چھِ سٲنۍ ویٖڈیو تِم چھِ سٲنۍ ویٖڈیو وٕچھان پَسنٛد تہِ چھِ کَران لایک تہِ چھِ کَران تہٕ تِہنٛدِ خٲطرٕ چھِ کھسان تہِ سٲنۍ ویٖڈیو تہٕ تِہنٛدِ خٲطرٕ آو یہِ عٲرفَن ہُنٛد کلام تہِ یُس یہِ اَسہِ نِش یِمو ترٛوو یُس زَن بہٕ وٕنکٮ۪ن وَنان چھُس حبہ خاتوٗن رحمۃ اللہ ہُنٛد کلام چھُ تۄہہِ سۭتۍ وٕنکٮ۪ن بہٕ شِیر کَران کہِ یہِ چھِ دَپان مےٚ ہسا پَرِ أکسٕے آنَس منٛز ترٛہوَے پارٕ أکِس آنَس منٛز اگر وۄنۍ نیٚبٕرۍ وٕچھو أسۍ 30 پارٕ یِم ما یِن أکِس آنَس منٛز پَرنہٕ اگر حٲفِظ تہِ آسہِ اَتھ لٔگِن تیٚلہِ تہِ یہِ ہسا یہِ 4 گٲنٛٹہٕ 5 گٲنٛٹہٕ 6 گٲنٛٹہٕ تہِ ہیٚکن لٔگِتھ گوٚو تیٚلہِ چھُ یہِ پنٛنہِ پانُک وَنان أمۍ پوٚر پَنُن پان أکسٕے آنَس منٛز زیرِ زبرِ ہِنٛز فرق نسا گٔیِم نہٕ پَرنَس منٛز کینٛہہ تہٕ اَتہِ چھَنہٕ گژھنٕے یُس پَنُن پان پَرِ تہٕ أمِس کَتہِ روٗز زیرِ زبرِ ہِنٛز فرق اشکُن خط کٔمۍ پوٚر یکبارو ماشاء اللہ کیٛاہ چھُ حبہٕ خوتوٗنۍ نظر ٲسمٕژ اَتھ عظیٖم سمندرَس پٮ۪ٹھ أہنٛدِس اَتھ بادشاہتَس پٮ۪ٹھ یۄس زَن ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلم تہِ چھُ فرمومُت کہِ طٲلبٕے آس طٲلبٕے درٛاس یعنی طلب کَرنٕے والا تی چھِ یہِ وَنان حبہٕ خاتوٗن دَپان یُس یہِ اشکُن خط چھُ یہِ نسا ہیوٚک نہٕ یکبار کٲنٛسہِ پٔرِتھ کینٛہہ یہِ کٔمۍ پوٚر اَتھ یہِ کٔمۍ مۄکلوو پٔرِتھ یہِ چھُ سُہ خطا یہِ اَندِ نہٕ زانٛہہ یعنی أمۍ سٕنٛز وحدٲنیت أمۍ سٕنٛز قۄدرت أمۍ سُنٛد آسُن أمۍ سٕنٛز ربوٗبیت أمۍ سُنٛد جلوٕ أمۍ سُنٛد دیٖدار أمۍ سُنٛد حُسُن یُس سون محبوٗب چھُ یُس زَن ہر کُنہِ جایہِ جلوٕ دِتھ چھُ نہ مۄکلو یہِ کٲنٛسہِ پٔرِتھ تہٕ نہ مۄکلایو زانٛہہ پٔرِتھ
ती शायद मे नजर वन यह हसा लामहदूद। जलालुद्दीन रूमी रहमत मसनद पाकस मज लेखन दपान अगर ऐ कुन दो पन्ने जाए गुमान गोवई कि इल्म तुत यूता मे पता लग सह गई नागच मान। नागच मन बसान समंदर तुत यूता नाग बूढ़ ना समंदर कयास नबर अत हे कयास गसित कह। इथे कन अफसोस तो वहीवला सान खतर कि अगर अस वनो कि इल्म यूत यह या कुदरत ये पता लग ना ना कुदरत लामहदूद ये कुदरत कह ये दुनिया मज सोरे कुदरत योत तवे लामहदूद। बहज खलील जिब्रान लेखन तिज वक्शूर शायद बुक मे वुचम सुले तथ मो तिमो लिखमुत अकिस जाए कि ये हकीकत मुशाहिद गि दप मे वुच सारी हकीकत दप हकीकत क्या लच बदो चीज़ों मज वुच मे रचा ये पे पन्ने अंदाज रज कड़क तो लाग मेन सा गलती कर कह मेन हकीकत अत फिक्र तरन लामहदूद अत हद कुन मुकर अत समह किस समंदरस क्रूट प्यों पकुन तथ थक जाए कुने। अब्दुलरहमान डार साहब रहमतुल्लाह अलैह सलवन उमरे शाह पर लूसिम तो अछो सस पकान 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 पे कोत इंसान वात लामहदूद दुनिया मज अगर वन करो सफ़र ज़मीनी सफ़र शुरू कोत वात कुन वातो यह गई मामूली यह अर्थ सै ये सारे खुद लॉक्ट सयार मान यह कुन अंद नेबरिम मिसाल बह दिवान सोन जिंदगी मकल अंद हेको वुचित कुन जाए पत कत तथ लामहदूद अल्लाह ताला सज वहदानियत अमिस महबूब सुंद हुसन अम सुंद आसन तथ कत अंद ती वनान ये कि अशकुन खत कम पूरी अखबार क्यों वात मैंने मरना तब अशकुन चुम हब खोतूनी अदनो आहिम जा खबरे तब अशकुन चुम हब खोतूनी अदनो आहिम जा खबरे तेली खो ये सावनम अन मजारो माशा अल्लाह क्यों वाती मैंने मरना जबरदस्त यह क्या अशक मीर साहबन तोनम गुलाम रसूल मीर साहब रहमतुल्लाह अलैह शहबाद डोरुक आशिक रसूल मीर तमो तो यह फरमोत यह बंद कि तेल त फेरी ना मे वन तो ये मे मेस्तल सावन शायद यह पूर बंद मे वनकन सह याद पेवन वाद कोर्मुत याद नो साद कचा जन तो साद नयत कोनो था योत मोन दिल तंबलावन या संभलावन ब्या बंद वन मोट पस वन यह बंद कि तिल त फेरी ना मे वन तो छाय रूज जाय करथस क्या मोटियो मी माय तिल त फेरी ना मे वन तो ये मे मिस्तल सावन तुथ हबा खादन त फरमावन कि मे हसा अशकुन यह तप बेकरारी मैं वो गोड़े यह बयान मज यू यह जान सू अशुक गो जिसके सर चढ़ गया वही जानता है तो अमिस पे महबूबस वर कहें तमिस पे महबूबी आसान पन पूरा कायनात पे कायनात सनन कह सह सिर्फ पन्नस महबूबस सनन कह सह तमसी मज लबन पन सारी कायनात पन्नस महबूबस मज तमी अनवान अत फरमोत कि तब अशकुन चुम हब खोतूनी अदनो आहिम जा खबरे तो यवान छा महबूब खबरे तमसी पता यह मिसाल क्या ये लामहदूद कथ कह तेल क्या दीवानगी पागलपन वजाहत ग बाकी ये पन मे वन बह ती हेक बह वन कह यह कत तेल वन सन आफ मे जा खबरे अम्स यह वोट कन तम गोड़े वजाहत कर तथ वो मे गोड़े मे दोप लाल सप फिरत मजलून सन शशम नायाब मजलून सन शशम गई बहुत लाल पान ये वोट कन अत क्या वोन वन यम दोपन अदना वाहिम जा खबरे कस वन
تابوش کنچم حب خوتونی ادنو آہم زا خبری میان لیکچر رہبرس کن اوسمت یہ بند چلان میں پانس سۭتۍ فکرِ چھُ تران تِکیازِ عاشقس چھُنہٕ پتہٕ رہبرس ورٲے کِہیٖنۍ آسان یہِ چھُ پننِس رہبرس منٛزٕے یہِ سورُے وٕچھان پتہٕ تِکیازِ أمِس کٔرۍ اللہ تعالیٰ ہن پٮ۪ٹھ محبوٗبن تعریٖف دوٚپُن یۄس نہٕ ہدایت آسہِ گژھن وول تٔمِس چھُس نہٕ بہٕ وتھٕے دِوان میٲنِس ؤلیَس کُن میٲنِس مُرشِدس کُنتھ سورُے کہفٕچ آیت تہٕ بیٚیہِ جایہِ تہِ ووٚنُن دوٚپُن اگر مےٚ کُن چھُ یژھان یِن کانٛہہ ؤسیٖلا ژھٲنٛڈِو تہٕ ؤسیٖلہٕ چھُ رہبرٕے مےٚ چھُ حظ پنُن ییٚلہِ چھُس بہٕ یہِ کران اتھ قیاس کہِ شاید چھُ حبا خاتون رہبرس کُنٕے یہِ ونان تب اُشکُن چھُم حبہٕ خوتوٗنی ادنو آہم زا خبری تیٚلہِ یِکھو ییٚلہِ صابنہ من مزارو ژےٚ کیٛاہ واتی میانہِ ورنٕے بہرحال یہِ چھُ سۄ دیٖوانگی یتھ نہٕ ؤنتھٕے ہٮ۪کو کِہیٖنۍ عشق محبت توٚتام چھُنہٕ یہِ فکرِ تران یوٚتامتھ نہٕ پانس گژھِ تمہیں دل لگی بھول جانی پڑے گی محبت کی راہوں میں آ کر تو دیکھو ییٚلہِ پانس فکرِ ترِ انسانس ییٚلہِ کانٛہہ آسہِ برونٛٹھ کُن اللہ تعالیٰ تھٲیِن سلامت ودِ کانٛہہ ودان آسہِ برونٛٹھ کُن أسۍ چھِ ایٖزی نِوان ہے یہِ چھُ کمزور نفر مگر ییٚلہِ پانہٕ اِنسان ودِ پتہٕ چھُ ودنُک قۭمتھ تران فکرِ اشُک قۭمتھ کہِ یہِ کیٛاہ دٔلیٖل چھِ ییٚلہِ پانس غم سنس رٹس تِتھٕے کٔنۍ چھُ عشق تہِ یوٚتام نہٕ یہِ کھسہِ أچھن منٛز اژِ جلال الدیٖن روٗمی رحمۃ اللہ علیہ مےٚ ونیو شرم و حیاہس اکہِ دۄہ مےٚ دوٚپُس ژٕ کتہِ چھُکھ بسان أمۍ دوٚپنم بہٕ چھُس چانٮ۪ن أچھن منٛز پتہٕ آو عشق مےٚ دوٚپُس ژٕ کتہِ بسان دوٚپُن چانٮ۪ن أچھن منٛز مےٚ دوٚپُس اتہِ چھُ شرم و حیا دوٚپُن تتھ چھُس بہٕ جناز کڑان شرم و حیاہس ییٚلہِ أچھن منٛز عشق سیٚدیو شرم و حیا مۄکلیو توے مےٚ گۄڈے کوٚرُم عرض یہِ چھُ پاگل پن یہِ چھِ دیٖوانگی کُس شرم و حیا چھُ مۄکلان کیٛاہ عاشق چھا پتہٕ کانٛہہ خۄدا دِیِتھ کانٛہہ غلط کتھ کران یا یِم چھا تیُتھ کران یُتھ سماجس تکلیٖف واتہِ نہ تہِ چھِنہٕ یِم کران بلکہِ یتھ نقلی شرم و حیاہس ییٚتہِ لُکھ پتہٕ چھُ سُہ چھُنہٕ عاشقس روزان کینٛہہ یہِ چھُنہٕ رسمن ہُنٛد قۭدۍ آسان کینٛہہ یہِ چھُنہٕ رسم مانان کینٛہہ یِم دُنہِکیو لُکو چھِ بنٲمٕتۍ تٔتھۍ شرم و حیاہس دوٚپنس اتھ چھُس بہٕ جناز کڑان یہِ چھُ تتھ پٮ۪ٹھ کھڑا گژھان عاشق یُس ذوالجلال سٕنٛز ذوالجلٲلی چھِ تٔمۍ سُنٛد نیچر چھُ تِکیٛازِ أمِس چھُ آسان برابر لایِو چلان کِتابن وِتابن ہٕنٛز ضروٗرت پیٚوان کینٛہہ کہِ چھا کُنہِ جایہِ لیٖکھِتھ نہ چھا کُنہِ جایہِ لیٖکھِتھ سُہ چھنہٕ أمِس ضروٗرت آسان أمِس چھُ اِلہام آسان گژھان حبا خاتوٗن اوس اَمہِ ساتہٕ اِلہام یہِ چلان کہِ یہِ چھُ اِلہٲمی کلام آسان ووٚنُن یہِ کلام چلو ناظریٖن شاد آباد روٗزِو سدا سلامت روٗزِو اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛز بارگاہ منٛز روٗزِو دُعا کران تہٕ حظ معموٗل ووٚن تۄہہِ بہٕ پننٮ۪ن ناظریٖنن ییٚتٮ۪تھ راے کہِ اگر واقعی تۄہہِ سٲنۍ ویٖڈیو بوٗزِتھ چھُ گژھان أنٛدرٕ دِل بیدار تیٚلہِ ژھٲنٛڈہون رہبر رہبرس ورٲے چھُو نہٕ یہِ کار کینٛہہ تٔمِس سۭتۍ رلٲیِو پننہِ أچھ حظ أچھ تِکیٛازِ یہِ چھُ أچھن ہُنٛد کار بیٚیہِ تھٲیِو تٔمِس دیان یہِ کران کرٛاوان کیٛاہ چھُ ونان کیٛاہ چھُ یُس زن مےٚ راتھ اوس مےٚ سرینگرُک اکھ نفر ونان دوٚپُن فناب شیخس تٔمۍ ووٚن بدل کُس حالہ تٔمۍ تہِ ووٚن صحیح مگر مےٚ کوٚر تٔمۍ سُنٛد ونُن رِجیکٹ مےٚ دوٚپُس فناب شیخ گوٚو رہبر سٕنٛدۍ صفات وٕچھِنۍ یِم پانس منٛز پٲدٕ کرنٕچ کوٗشش کرٕنۍ یِہوے گوٚو فناب شیخ پتہٕ ٹٲٹھِس نبی صلی اللہ علیہ وسلم صفات پانس منٛز ژھانڈٕنۍ تہٕ گوٚو فنافِ رسوٗل پتہٕ خۄدایہِ ذوالجلال سٕنٛدۍ صفات ژھانڈٕنۍ تِکیٛازِ تتہِ چھُ سورُے پتہٕ مۄکلان ییٚلہِ ذوالجلال سٕنٛدۍ صفات آیہِ تِکیٛازِ ذوالجلال چھُ ہر کُنہِ ٲبہٕ نِش پاک سُہ چھُ بے نیاز سمد تہٕ ییٚلہِ تتھ صفاتس پٮ۪ٹھ انسان کھڑا گوٚو مۄکلیو أمِس سورُے یہِ ہیٚکہِ نہٕ پتہٕ کٲنٛسہِ ؤنِتھ ژٕ چھُکھ غلط تِکیٛازِ بے نیاز چھُنہٕ کٲنٛسہِ ونان ژٕ چھُکھ غلط پتہٕ چھِ آسان أمۍ سٕنٛز بے نیٲزی بدل پٲٹھۍ مگر تِم چھِ ذوالجلالی صفات تتھ کیٛاہ ونو تِمن صفاتن پٮ۪ٹھ یُن یا تِمن پٮ۪ٹھ کٲم کرٕنۍ یا ذوالجلال چھُ فرماوان کہِ مےٚ چھُ معاف کرُن خۄش لگان ستار العیوٗب
पर्द पोशी करन वोल यम सिपात पानस में षाड़न माफ करन खुश लगुन यह आसान यमन सिपातन पे दड़न तो गो फनाफी अल्लाह पत तत कम कर तो रहबर षाड़न तंदिस दामस करो थप तो बे वो ब्या कत यह रोसन हज कम सूरह मुज़म्मिलस मज महबूब बयान कर कि मे हसा अंदाज मे इल्मस मज कि तुम हेक्यो मे निभाइत कह बहुत जानन मे बनो दो तो रात दो बनो मे तुहद हलाल माश खतर रात तुहद आराम खतर जहिस अखिस रात मान खतर पतमिस हिस्सस मज वथिव थोद वज़कुर इसमें रब्बिका वाता बतल इलैहि तब्दीला कट करियो पनुन पान हर कुन ख्याल नश तो यीयू मे कुन मे छड़ियो तम सात बहुस तुह पे बुरी फरमान नाजिल कर वोल अनित मोहब्बत को थोद कुस फरमान ये पन मोहब्बत अता कर पन फजल अता कर पन रहमत अता कर तम को थजर क्या पता यह रासन हुंद कार हज गंटो जोर मुसलसल हमेश बनावी अहंदिस यादस मज पन जिंदगी जारा पारा वदना रुना यह खुश कर यह पन रहबरन पे वोनमुत तम सात तो इंशाअल्लाह रहमान जिंदगी बन ब्रोट कुन खुशहाल यह तम तमन्ना यम जन दिलस मज डार सब सोन रहमत अलैह रहमान डारस तमन्ना द्राव हमदा रब्बुल आलमीनस यह तमा तो ती जमा आव बहार आव जानी जाना नहीं गम त्रा फिक्रन मजमूर आव बहार आव जानी जाना नहीं शाद आबाद रूजू सदा सलामत रूजू अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू म्योन बबजान जिंदाबाद जिंदाबाद जिंदाबाद।